ذٲتی کٔشیٖرِ ہُنٛد اَکھ جُزوا اَکھ ریل. ریلہِ منٛز آیہِ وۄنۍ قٕسٕم, نَتہٕ چھِ ریل پَچہِ دار. یۄس زَن ریل ٲس گژھان سۄ اوس شو دار گژھان. تَتھ اوس آسان أنٛدۍ أنٛدۍ کاروِنٛگ یِن کٔرِتھ, منٛزَس اوس آسان ناوٕن لیٚکھِتھ. سُہ اوس بَڑٕ بہتریٖن گژھان, شو دار ٲس گژھان. سُہ چھُ حال کانٛہہ ییٚمِس سُہ یاد. پَتہٕ چھِ یِوان یَتھ یِم ڈَبہٕ زٕ کٲرۍگر کانٛہہ اوس بَناوان پنٛنہِ پَسنٛد. سُہ اوس اَتھ بَناوان اللہ محمد, اَکہِ طرفہٕ تھاوان اللہ, بیٚیہِ طرفہٕ تھاوان محمد, کیٛازِ یہِ ٲس یِوان ریل. اَتھ آیہِ وۄنۍ پَتہٕ شورِنٛگ دۄہ پَتہٕ دۄہ دۄہ پَتہٕ دۄہ گوٚو چینٛج. پَتہٕ دوٚپُکھ ہے نہ سا, یہِ گوٚژھ آسُن قۄرانہِ شریٖف چھُ یِوان, یہِ گوٚژھ ڈَبَس منٛز روزُن. تَمہِ ساتہٕ کھولو ییٚمہِ ساتہٕ یہِ پَرُن آسہِ. کَشمیٖر تہٕ سُہ چھُنہٕ مایِنٛڈ کَران کانٛہہ سُہ نِنٕچ, مےٚ آو نہٕ سَمٕج, کیٛازِ سۄ چھِ گژھان واریاہ درٛوج. کیٛازِ یہِ چھُ سورُے اَتھٕ سۭتۍ, وۄنۍ چھُ مِش, سُہ چھُنہٕ مِشیٖن سۭتۍ کینٛہہ, سُہ چھُ سورُے اَتھٕ سۭتۍ. تَمہِ کِنۍ چھُ گژھان سُہ واریاہ درٛوج, تَتھ چھُنہٕ کَران مایِنٛڈ کانٛہہ نِنَس سۭتۍ, کیٛازِ تِم چھِ وَنان نَسا یہِ ہَسا گوٚو درٛوگ. اَکھ چھِ یِوان رۄپہٕ سٕنٛز چھِ یِوان, پیپَر مٲشی ہِنٛز چھِ یِوان, ڈوٗنۍ ہَوچی چھِ یِوان, سارنٛگ پوٗر تہِ چھِ یِوان. مطلب بہٕ وَنو تۄہہِ, سۄ تہِ چھِ پَچہِ ہِنٛز یِوان سارنٛگ پوٗر, سۄ چھِ رۄپیَن 50,000. میٲنۍ ریل گژھِ 1500 تہِ, میٲنۍ ریل گژھِ 5,000 تہِ. اَسہِ نِش چھِ یِم, أسۍ چھِ بَناوان تہٕ بَناوان تہِ روزو, تِکیٛازِ اَمِچ ضروٗرت چھِ ہر کٲنٛسہِ. ہے نہ, اَکھ گوٚو دۄہ ییٚلہِ گۄڈٕ یہِ اورٕ واتہِ, پَتہٕ ییٚلہِ اَتھ ٲس مےٚ منٛگ, یہِ اوس مےٚ مان ژٕ ڈَبہٕ ہَتھ کَر سا تَیار, یہِ ٲسۍ أسۍ کَران تَیار. مگر ییٚمہِ وِزِ بازرَس منٛز اَتھ بَجایہِ مان ژٕ بیٚیہِ چیٖزُک ڈَبہٕ آو بَناوُن, او یہِ اوس مان ژٕ مےٚ گژھان رۄپیہِ 1,000 ییٖتیٛاہ تَیار یا رۄپیَن 5,000 تَیار. پَتہٕ ییٚمہِ وِزِ سُہ ڈَبہٕ آو نیٚبرٕ پٮ۪ٹھ, آیہِ مان ژٕ تِم سہرَن پوٗر ٲسِو تُہۍ زانان, سہرَن پوٗر ڈَبہٕ آیہِ ژےٚ پٕلیر کِنی, ییٚمہِ وِزِ ییٚتٮ۪تھ مےٚ ییٚمہِ وِزِ اوسُم 5,000 دِوان, سُہ تٔمۍ اوس بازرَس منٛز 2,000 رۄپیَس. سُہ سَنیو نہٕ باقٕے اَتھ کٔرِتھ کیٛاہ چھُ پٮ۪ٹھٕ لفظہِ, تَمہِ موٗجوٗب ڈَبہٕ بَنٲوِتھ. تَمہِ موٗجوٗب گٔے یَتھ کارَس واریاہ کٔمی, یِم آیہِ پٕلاسٹِکَن منٛز آیہِ, وغٲرٕ چیٖزَن منٛز آیہِ, قۄدرٔتی گٔے فرق چھِ نہٕ کینٛہہ. قۄران چھُ ہُتھ تہِ تھاوُن پٮ۪ٹھ, یَتھ تہِ تھاوُن پٮ۪ٹھ. وۄنۍ کیٛاہ چھُ, وۄنۍ بَنیو یہِ کار. وۄنۍ یُس کارَس ییٚمہِ آیہِ سَجایہِ سُہ پَکہِ تِتھ پٲٹھۍ, یِژھ بہٕ قدٕر کَرَس سُہ تہِ کَرِ مےٚ قدٕر, ژھوٚٹ پٲٹھۍ چھِ یی.